تھٲیِو تُہۍ توجہ میانہِ اَتھن کُن زِ کِتھ پٲٹھۍ چھُ اِشارٕ کَرُن. بعض اوقات چھِ گۄڈنٮ۪تھ تھاوو تۄہہِ عرض کٔرِتھ، بعض اوقات چھِ کینٛہہ لُکھ یُتھُے تشہدس منٛز یِوان چھِ تِم چھِ اَتھٕ پھٔہلاوان یِتھ پٲٹھۍ، یہِ چھُنہٕ کینٛہہ کَرُن بٔلکہِ یِم چھِ نارمٔلی اَتھٕ تھاوٕنۍ اوٚنٛگجہِ یِتھ پٲٹھۍ زِ قِبلہ رُخ گژھن یِم سٲری روزٕنۍ، یِتھ پٲٹھۍ چھِنہٕ پھٔہلاونہِ کینٛہہ، یِتھ پٲٹھۍ چھِ یِم تھاوٕنۍ. وۄنۍ یُتھُے أسۍ کلمہِ شہادت اَتھ منٛز پَران چھِ التحیات للہ والصلوات والطیبات، اَتھ منٛز یُتھُے أسۍ اشہدُ اللہ الہ الا اللہ اشہدُ ان محمدن عبدُہُ ورسولُہُ پَران چھِ، اَتھ منٛز چھِ کینٛہہ لُکھ غلطی کَران. مِثال کَرُن کیٛاہ چھُ تہِ ہاو بہٕ تۄہہِ، اَسہِ چھُ پَرُن، تُہۍ تھٲیزیو نظر اَتھَس کُن أسۍ کِتھ پٲٹھۍ چھِ کَرُن، اشہدُ ال لا الہ الا اللہ، اشہدُ ال الَس پٮ۪ٹھ چھُ یِم زٕ یِم اَتھ اوٚنٛگجیٖز چھِ یِم گژھن بنٛد، یہِ اِس طرح رہیں گے، اِس کا حلقہٕ بَنانا ہے، یَتھ بَنہِ حلقہٕ اور شہادت کی اُنٛگلی کھڑی رہے گی. یہِ کِتھ پٲٹھۍ چھُ اشہدُ ال لا الہ اوٚتَتھ تامَتھ اِلہ اللہَس پٮ۪ٹھ چھُ واپَس تھاوُن، اِلہ اللہَس پٮ۪ٹھ چھُ واپَس تھاوُن، بعض اوس یِتھ پٲٹھۍ تھاوُن تہِ چھُنہٕ کَرُن کینٛہہ بٔلکہِ نارمَل، بعض چھُ اشہدُ اللہ الہ الا اللہ اشہدُ ان محمد عبدُہُ پوٗرٕ یِتھَے پٲٹھۍ، نہ تہِ چھُنہٕ کَرُن کینٛہہ بٔلکہِ کیٛاہ، اشہدُ اشہدُ ال الَس پٮ۪ٹھ چھِ یِم زٕ رل یہِ حلقہٕ بَنانا ہے، یہِ وٕچھِو تُہۍ وارٕ، یَتھ چھُ بَناوُن حلقہٕ اور یہِ دۄہ آپَس میں مِلیں گے اور شہادت کی اُنٛگلی کھڑی رہے گی. اشہدُ ال لا الہ اوٚتَتھ تامَتھ چھُ لا الہَس تامَتھ تُلُن، اِلہ اللہَس پٮ۪ٹھ چھُ واپَس تھاوُن. یہِ چھُ اَمیُک صحیح طٔریٖقہٕ یُس احادیٖثِ مُبارکو منٛز ثٲبِت چھُ، علماء کِرام اَسہِ بیان کوٚرمُت چھُ، لِہٰذا اَسہِ پَزِ یِہوٚے طٔریٖقہٕ فالو کَرُن تہٕ اَتھ منٛز یِم غلطی گژھان چھِ تِم پَزَن دوٗر کَرٕنۍ. بہٕ چھُس گُزٲرِش تۄہہِ کَران یہِ ویٖڈیو کٔرِو ضروٗر شیر تاکہِ لُکَن منٛز یُس غلطی چھِ تِم کَرَن سُہ دوٗر، تِم سَمجھَن اَصٕل پٲٹھۍ. کَرُن کیٛاہ چھُ، اشہدُ ال یِم زٕ جوڑٕنۍ، یہِ تھوڑا یُس مےٚ آپ کو سیٖکھنا پَڑے گا پرٛٮ۪کٹِکٔلی کَرُن تۄہہِ، یِم چھِ یِم چھِ بنٛد کَرٕنۍ اور اِس کا حلقہ بَنانا ہے اور اِسے کھڑا کَرنا ہے. اشہدُ ال لا الہ الا اللہَس پٮ۪ٹھ چھُ واپَس ہاوُن، وۄنۍ اشہدُ ان محمد عبدُہُ ورسولُہُ، پَتہٕ یِتھَے پٲٹھۍ پَرُن، تَمہِ پَتہٕ چھُ دروٗد ابراہیم پَرُن، کانٛہہ دُعاے ماسوٗرہ، تَمہِ پَتہٕ گٔے سلام پھِرٕنۍ. لِہٰذا مےٚ چھُ اُمید تۄہہِ آسہِ سَمٕجھ آمُت، لِہٰذا بہٕ چھُس گُزٲرِش کَران یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ لُکَن تامَتھ واتہِ عملی طور یہِ طریٖقہٕ کار کیٛاہ چھُ. بعض اوقات چھِ لُکھ کِتابَن منٛز پَران تہٕ تِم چھِنہٕ پرٛاپَرلی سَمجِتھ ہٮ۪کان کینٛہہ. اَسہِ یُس تۄہہِ طریٖقہٕ بیان کٔرِو یہِ چھِ اَسہِ علماء کِرامَن نِش ہیٚچھمُت، احادیٖث مُبارکَن منٛز یُس ثٲبِت چھُ. اللہ تعالیٰ دِنۍ اَسہِ عمل کَرنُک توفیٖق. اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ.